السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گرامی قدر سامعین و معزز ناظرین، امید کرتا ہوں کہ آپ سب حضرات بخیر و عافیت سے ہوں گے۔ آج اور ایک بار آپ حضرات سے ملاقات ہوئی، کیونکہ کل ہماری ایک ویڈیو کلپ وائرل ہوئی ہے، جس میں ہم نے کہا تھا کہ انہوں نے فتویٰ دیا ہے کہ حج کسی پر فرض نہیں ہے۔ اس پہ ناصر فردوس نے کچھ باتیں کہی ہیں، ان باتوں کا میں جواب دینا مناسب سمجھتا ہوں۔ سب سے پہلی بات جو اس نے کہی ہے کہ أمِس نِش نہ سا چھَنہٕ اصل کِتاب کینٛہہ، یہِ ہسا چھُ یہِ فوٹو سٹیٹ ہاوان۔ اَتھ پٮ۪ٹھ چھُس بہٕ یژھان گۄڈٕنٮ۪تھ أمِس کَتھ وَنٕنۍ واپس کہِ یۄس تُہۍ یہِ کِتاب چھو تنویر الحجہ، تُہۍ کٔرِو معلوٗم پنٛنٮ۪ن مکتبن پٮ۪ٹھ، تُہۍ کٔرِو معلوٗم پنٛنٮ۪ن کُتُب خانن پٮ۪ٹھ، کیٛاہ تُہۍ چھُوا یہِ تَتہِ وٕنکٮ۪ن موٗجوٗد کِنہٕ نہٕ؟ میں اس سے پہلے ادارے تحقیقات کے سامنے جو وہ کتب خانے ہیں، ان کے پاس گیا۔ ان سے میں نے کہا کہ حضرت، یہ کتاب چاہیے۔ ایک بار نہیں بلکہ تین بار، چار بار میں ان کتب خانوں پہ گیا۔ میں نے کہا کہ حضرت، یہ کتاب چاہیے۔ کہا کہ یہ کتاب تو پتہ نہیں کب کی بند ہو گئی ہے۔ پھر میں نے کام کیا، جس ادارے سے، جس کتب خانے سے یہ کتاب شائع ہوئی تھی، ان کو فون کیا۔ انہوں نے بھی کہا، حضرت، ہم نے یہ کتاب پتہ نہیں کب کی چھاپنی بند کر دی۔ اب آپ ہی ہمیں بتائیے انصاف کے ساتھ کہ ییٚلہِ تۄہہِ یہِ کِتابٕے کٔروٕ بنٛد تہٕ وۄنۍ کَتہِ اَنو أسۍ؟ کیٛازِکہِ تۄہہِ آسوٕ پَتہ کہِ اَتھ منٛز چھِ اَسہِ مَکٲری کٔرمٕژ، اَتھ منٛز چھِ اَسہِ یِم چیٖز لیکھمٕتۍ، پَتہٕ کَتہِ ترٛٲیِو تُہۍ یہِ عوامَس منٛز حظ؟ کیٛازِکہِ تۄہہِ آسوٕ پَتہ کہِ ییٚمہِ ساتہٕ أسۍ یِم چیٖز ترٛاوو عوامَس بٕتھِ کَنۍ، عوامَس لَگہِ سٲنۍ سٲرٕے پَتہ، أسۍ کیٛاہ چھِ کَران، کیٛاہ نہٕ چھِنہٕ کَران۔ روٗد معاملہٕ وۄنۍ، یُس مےٚ یَتھ کِتابہِ پٮ۪ٹھ دعویٰ کَریو، سُہ چھا دعویٰ صحیح کِنہٕ نہٕ؟ یہِ چھِ تنویر الحجہ۔ أمِس ؤنِو، أمِس، یہِ چھُنہ ہاوان اَصٕل کِتاب۔ اگر اَصٕل کِتاب ہاونہٕ سۭتۍ آسہِ ہا کانٛہہ عالِم بَنان، کانٛہہ بوٚڑ بار علمہٕ وول نفر بَنان، تیٚلہِ آسہِ ہا ساروی کھۄتہٕ بوٚڑ بار علمہٕ وول نفر وٕنکٮ۪ن کِس وقتَس منٛز کُتُب خانہٕ وول۔ کیٛازِکہِ سُہ چھُ دۄہَس منٛز ہاوان ہَتہِ لَٹہِ اَصٕل کِتاب۔ چھُنہ ہاوان؟ ییٚمہِ ساتہٕ تٔمِس نِش کانٛہہ نفر چھُ گژھان، سُہ چھُنہ تَمہِ ساتہٕ ہاوان اَصٕل کِتاب؟ تیٚلہِ آسہِ ہا ساروی کھۄتہٕ بوٚڑ بار نفر کُس؟ علمہٕ وول کُس؟ کُتُب خانہٕ وول۔ لہذا کِتاب پانَس نِش تھاوٕنۍ اور کِتاب پَرنَس منٛز چھِ آسمان زٔمیٖن فرق۔ چلو خیر، تُہۍ کَتہِ یِیِو یہِ کَتھ سَمٕجھ؟ روٗد معاملہٕ، یِم مےٚ دعویٰ کَرے، تِم کیٛاہ، تِم چھا صحیح کِنہٕ نہ؟ یہِ چھِ تنویر الحجہ۔ أمِس دٔپۍزیو، أمِس نِش چھَنہ اَصٕل کِتاب، یہِ پٔرِو یِم عبارتہٕ، یِم حوالہٕ بہٕ پیش کَرٕ، أمِس دٔپۍزیو یِم پٔرِو۔ تنویر الحجہ کِس صفحہ نمبر 12س پٮ۪ٹھ، صفحہ نمبر 12س پٮ۪ٹھ، أمِس دٔپۍزیو یہِ پَر۔ اَتھ پٮ۪ٹھ چھُ لیکھِتھ، اس فتنے کی روک تھام حاجیوں سے ممکن نہیں، یعنی اس فتنے کی روک تھام حاجیوں سے ممکن نہیں، تو کس طرح ان پر حج کرنا فرض ہوگا؟ کیٛاہ چھُ لیکھِتھ؟ کس طرح ان پر حج کرنا فرض ہوگا، یعنی کن کا؟ حاجن ہُنٛد۔ ٹھیٖک۔ دوٚیِم حوالہٕ اَمی پٮ۪ٹھ، صفحہ نمبر 23۔ ان سے فرضیت حج ساقط کرتا ہے۔ کیٛاہ چھُ لیکھان؟ ان سے فرضیت حج ساقط کرتا ہے۔ ترٛیٚیِم حوالہٕ، ترٛیٚیِم حوالہٕ اَمہِ کِسٕے صفحہ نمبر 21س پٮ۪ٹھ۔ جب تک نجدی لعین علیہما علیہ کا فتنہ حجاز مقدس میں ہے، اس وقت تک حج یا ادائے حج فرض نہیں۔ کیٛاہ چھِ لیکھان؟ اس وقت تک حج یا ادائے حج فرض نہیں۔ لہذا مےٚ دِتۍ یِم حوالہٕ۔ أمِس دٔپِو، أمِس نِش چھَنہ اَصٕل کِتاب؟ أمِس ؤنِو کہِ کیٛاہ یہِ چھا سانٮ۪ن کِتابَن منٛز موٗجوٗد کِنہٕ نہٕ؟ أمِس ؤنِو، یہِ کیٛاہ یہِ چھا اَصٕل کِتابہِ منٛز موٗجوٗد کِنہٕ نہٕ؟ روٗز دوٚیِم کَتھ، أمۍ چھِ پنٛنِس ویٖڈیوَس منٛز تحذیر الناس أنۍمٕژ، فتاویٰ رشیدیہ أنۍمٕژ، پَتہٕ چھِ وَنان کہِ وٕچھِو تُہۍ کۄس کٲم چھو کٔرمٕژ۔ مےٚ وَنے أمِس، ژٕ وَن سا اَسہِ داوودی صٲبَن کۄس کٲم کٔر وٕنیُک تام مِشنِ صحابَس پٮ۪ٹھ؟ داوودی صٲبَن کۄس کٲم کٔر وٕنیُک تام ختمِ نبوتَس پٮ۪ٹھ؟ مگر أمۍ آو بدلٕے فلسفہٕ وَنُن۔ خیر، ترٛٲیِو یہِ کَتھ، گۄڈٕنٮ۪تھ یِمَن کِتاب کٔر پیش، یِمَن پٮ۪ٹھ دِمہٕ بہٕ أمِس أہٕنٛدوٕے کِتابو سۭتۍ جواب۔ کیٛازِکہِ تھٔکۍ وَن أسۍ پَنٕنۍ کِتاب ہاوان ہاوان۔ أہٕنٛدوٕے کِتابو سۭتۍ دِمہٕ بہٕ أمِس جواب۔ أہٕنٛز اَکھ کِتاب چھِ یِوان، تَتھ چھُ ناو انکشافِ حق۔ کیٛاہ چھُس ناو؟ انکشافِ حق۔ تَمہِ کِس صفحہ نمبر 150، یعنی 150۔ تَمہِ کِس صفحہ نمبر 150س پٮ۪ٹھ چھُ اُہُنٛد یہِ مولوی صٲب لیکھان کَتھ اَکھ۔ سُہ چھُ لیکھان کہِ علماء دیوبندن ہٕنٛز تکفیٖر نہ سا چھَنہٕ صحیح کِہیٖنۍ تہِ۔ کیٛاہ چھُ لیکھان؟ علماء دیوبندن ہٕنٛز تکفیٖر نہ سا چھَنہٕ صحیح بالکل کِہیٖنۍ تہِ۔ سُہ ہسا چھُ سراسر غلط فتویٰ آمُت دِنہٕ۔ یہِ چھُ صفحہ نمبر 150س پٮ۪ٹھ لیکھِتھ۔ وۄنۍ روٗد معاملہٕ، یِمن کِتاب کٔر راتھ پیش، تحذیر الناس کٔر مےٚ پیش، بیٚیہِ کٔر مےٚ فتاویٰ رشیدیہ پیش، تُہۍ وٕچھِو تُہنٛدٮ۪ن کِتابن منٛز کیٛاہ چھُ لیکھِتھ۔ گۄڈٕنٮ۪تھ کر ژٕ یہِ فٲصلہٕ کہِ یِم یِمن کِتابن منٛز چھِ یِم عبارتہٕ، یِم چھا صحیح کِنہٕ یِم چھِ غلط عبارتہٕ؟ گۄڈٕنٮ۪تھ چھُنہٕ تۄہہِ پانہٕ ؤنۍ گژھان سُے فٲصلہٕ۔ ژٕ کتہِ آوُکھ وَننہِ کہِ اَتھ منٛز کۄس عبارت چھِ لیکھِتھ؟ ژٕ مہٕ وَنٕے گۄڈٕنٮ۪تھ اَتھ منٛز کۄس عبارت چھِ لیکھِتھ، ژٕ کر گۄڈٕنٮ۪تھ فٲصلہٕ اَتھ کَتھِ کہِ یہِ کَتھ چھِ صحیح کہِ یہِ چھِ غلط۔ روٗد ترٛیٚیِم معاملہٕ، یُس أمۍ ووٚن مناظرُک۔ لہذا تَتھ پٮ۪ٹھ چھُس بہٕ أمِس یَژھان وَنُن کہِ شاید أمِس گوٚو سُہ واقعہ مٔشتٕے، ییٚمہِ ساتہٕ یہِ آز برونٛٹھ 1.5 ؤری برونٛٹھ مےٚ سۭتۍ آو مُناظرہ کرنہِ۔ کٔژ ؤری برونٛٹھ؟ 1.5 ؤری برونٛٹھ آو یہِ آز برونٛٹھ مےٚ سۭتۍ مُناظرہ کرنہِ۔ اوٚنُکھ یہِ بانڈی پورہ والیو، بہٕ تہِ اوٚنُس اور وٹس ایپس پٮ۪ٹھ گوٚو مُناظرہ۔ کتھ پٮ۪ٹھ گوٚو؟ وٹس ایپس پٮ۪ٹھ گوٚو مُناظرہ۔ اس کے بعد جب وہ مناظرہ ہوا تو یہ 20 منٹ میں بھاگ گیا مناظرہ سے، کہا کہ مجھے کچھ کام ہے۔ وہ یہ پہلے تو یہ بہت اچھلتا تھا، لیکن پھر جب میں آیا تو 20 منٹ میں یہ بھاگ گیا، شاید اس کو وہ یاد نہیں۔ اس کے بعد جب یہ بھاگ گیا تو میں نے پھر ان کے ایک مولوی صاحب کو فون کیا، جو اس وقت گروپ میں اس وقت موجود تھا، ان کا دوسرا عالم، اس سے میں نے فون کیا۔ پھر اس کی کال ریکارڈنگ جو ہے وہ سوشل میڈیا پر وائرل ہے، اب آپ دیکھ سکتے ہو، وہ سوشل میڈیا پر موجود ہے۔ رہی یہ بات، اور بیٚیہِ أمۍ سٕنٛز علمی صلٲحیت۔ یہِ چھُنہ آسان وَنان کہِ ہم علم والے ہیں، ہم علم والے ہیں۔ کیٛاہ علم والے ہیں؟ سُہ چھُنہ وَنان کہِ گوٚبُر ناو کیٛاہ چھُے؟ دَپان چھُس نوٗری، دَپان چھُس بہٕ تَلٕے چھُے باسان۔ ایسے ہی اس کی باتوں سے ہی لگتا ہے کہ یہ کتنا علم والا بندہ ہے۔ اگر تُہۍ میون ویڈیو وٕچھِو، مےٚ چھُ نیومُت پرٛٮ۪تھ ساتہٕ ناو داوودی صٲبُن، داوودی صٲب کٔرِتھ۔ فیاض رضوی صٲبُن، فیاض مولوی فیاض رضوی صٲب کٔرِتھ، شکیل مصباحی صٲب کٔرِتھ چھِ مےٚ کَتھ کٔرمٕژ۔ روٗد أمۍ سُنٛد معاملہٕ۔ أمۍ یِم ناو ژارٕنۍ یا بدل کینٛہہ کَتھٕ کَرنہِ، تٔتنٕے چھِ تَران فِکرِ کہِ أمۍ سٕنٛز علمی صلٲحیت کۭژاہ چھِ۔ کیٛازِکہِ اگر أمۍ قرآن آسہِ ہا پوٚرمُت، اگر یہِ واقعی وَنان چھُ کہِ أسۍ چھِ اہل سُنت والجماعت، أسۍ چھِ قرآنَس پٮ۪ٹھ عمل کَرَن وٲلۍ، تہٕ اگر أمۍ قرآن آسہِ ہا پوٚرمُت، أمۍ آسہِ ہا وٕچھمُت قرآنَس منٛز چھِ اللہ تبارک و تعالیٰ فرماوان، "ولا تنابزوا بالالقاب"، برے القاب سے کسی کو مت پکارو۔ یہِ کِتھ پٲٹھۍ چھُ تیٚلہِ، ییٚلہِ نہٕ أمۍ قرآنٕے چھُنہٕ بِچارَن وٕنیُک تامَتھ وٕچھمُت، یہِ کِتھ پٲٹھۍ کَرِ تیٚلہِ کَتھ؟ خیر، ترٛٲیِو یہِ کَتھ۔ أمِس، یہِ چھُ بِچارٕ سراسر نا علم۔ وۄنۍ چھُ یہِ دَپان، ہے، وۄنۍ کٔرِو سا تُہۍ بیٚیہِ مُناظرہ مےٚ سۭتۍ۔ کۭتیاہ لَٹہِ کَرو ژےٚ سۭتۍ مُناظرہ؟ دَپہو، کۭتیاہ لَٹہِ کَرو؟ تُہی ؤنِو، کۭتیاہ لَٹہِ کَرو یِمو أسۍ ژےٚ سۭتۍ مُناظرہ کَرنہِ؟ اَکہِ آوُس بہٕ وٹس ایپَس پٮ۪ٹھ، بیٚیہِ آو مُفتی مُبارک صٲب، کۭتیاہ لَٹہِ یِمو أسۍ؟ پتہٕ چھِ چٲنۍ عٲلِم ونان، ژےٚ پٮ۪ٹھ کھالان ویڈیو، ناصر فردوس کو چاہیے کہ وہ اس معاملے میں نہ پڑے، یہ عالم نہیں ہے۔ اتھ معاملس منٛز پزِ نہٕ أمِس وسُن کِہیٖنۍ تہِ، یہِ نہ سا چھُنہٕ بِچارٕ عٲلِم کِہیٖنۍ۔ لہذا ژٕ چھُکھ جٲہِل۔ أمِس چھِنہ ونان، شرم ان کو آتی ہے جو شرم سے شرماتے ہیں، تم تو اتنے بے شرم ہو کہ شرم تم سے بھی شرماتی ہے۔ اسی لیے ابھی نہ بھاگیے، وُنہِ مہ ہیٚیِو تُہۍ وَدُن۔ چھُو نا تُہی وَنان کہ ابھی ابتدائے عشق ہے، روتا ہے کیا، آگے آگے دیکھ ہوتا ہے کیا۔ مہ ہیٚیِو وۄنۍ تُہۍ وَدُن، تُہۍ تھٲیِو اطمینان، تھٲیِو اطمینان، تھٲیِو۔ السلام علیکم ورحمۃ اللہ۔